دشمنی گٔے شروع، فتنہٕ گوٚو شروع۔ شیطانن ووٚن اللہ تعالیٰ ہس کہِ مےٚ چھُکھ أکِس حُکمس نافرمٲنی کرنس دِوان سزا۔ کاش اگر مےٚ موقعہٕ دیہاکھ، بہٕ دِمے ثٲبت کٔرِتھ، یہنٛدِ موٗجوٗب مےٚ چھُکھ سزا دِوان، سُہ کری نہٕ زٕہٕنۍ فرمانبردٲری۔ اللہ تعالیٰ ہن فرمونس، یہِ چیلنج چھُ قبوٗل، گژھ۔ فَإِنَّكَ مِنَ الْمُنظَرِينَ۔ ژےٚ گٔے مۄہلت۔ یہِ ژےٚ خۄش چھُے تہِ کر، کر کۭژاہ کوٗشِش کر۔ إِنَّ عِبَادِي لَيْسَ لَكَ عَلَيْهِمْ سُلْطَانٌ۔ یِم میٲنۍ بندٕ چھِ، تِمن نہ ہٮ۪ککھ نہٕ پوٗشِتھ۔ میانٮ۪ن بندن ہٮ۪ککھ نہٕ پوٗشِتھ۔ بس جھگڑٕ گوٚو شروع، فتنہٕ گوٚو شروع۔ گٔے دۄیہِ قٕسمٕکۍ فتنہٕ، شیطانن کٔرۍ دۄیہِ قٕسمٕکۍ فتنہٕ۔ اگر یہِ اکے قٕسمہٕ یی ہا، یہِ تہِ اوس توتہِ سہلٕے، مگر نہ، أمۍ أنۍ شُبہات، أمۍ أنۍ شہوات۔ أمۍ أنۍ دۄیہِ قٕسمٕکۍ فتنہٕ۔ ییٚمِس منٛز وٕچھُن دیٖنہٕ رنٛگ کمزوری، أمِس ترٛٲوٕن شہواتن ہٕنٛز آزمٲیش، شہواتن ہٕنٛدۍ فتنہٕ۔ زمیٖندٲری ہُنٛد محبت اتھ حدس تام۔ یورٕ چھُ صُبحن وسان 5 بجہِ، 5:30 انسان زمیٖنس پٮ۪ٹھ، اورٕ چھُ شامن 9 کھژان۔ اگر نہٕ یہِ آفتاب لوسہِ ہا، یہِ ما بیٚہہِ ہا راتس تہِ توٗرۍ؟ برونٛہہ ما آسہِ ہا بیٚہوان، وۄنۍ ینہٕ پٮ۪ٹھ یِم حالات گٔے، وۄنۍ چھُ یِوان جلدی ژٔلِتھ ہٲبتن، اورٕ ما آسہِ سُہ، اورٕ ما آسہِ بیٚیہِ کانٛہہ چیٖز، نتہٕ ما بیٚہہِ ہا راتس تہِ توٗرۍ۔ توے ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم یہِ دٲج، یہِ ٹۄنٛگُر، یِم چیٖز وٕچھ، فرمووُکھ، یتھ گرس منٛز یہِ آسہِ، توٚت آسہِ نحوٗست۔ پتہٕ کوٚر علماء بحث، اورٕ کیازِ آسہِ نحوٗست؟ یہِ چھُ رۄپیہِ زیننُک طریٖقہٕ، مالدٲری ہُنٛد طریٖقہٕ۔ دوٚپُکھ، نہ، یہِ روزِ آوُر، أمِس گژھِ وارٕ وارٕ، وارٕ وارٕ دیٖن مٔشِتھ۔ نٮ۪ماز آسن فوت گژھان، یہِ آسہِ دَپان، بس وۄنۍ روٗدُم اَکُے ڈوٗر، یہِ آسہِ نٮ۪ماز أتھۍ سۭتۍ ضایع کران۔ مٲسیام آسہِ واتان، یہِ آسہِ دَپان، نہ حظ، یُس گرمہٕ کرٛاے، بیٚیہِ چھُ یورٕ سونٛتہٕ کال، بیٚیہِ چھُ باقٕے چیٖز۔ مٲسیامس چھُنہٕ حظ آمُت، فمن کان منکم مریضا او علی سفر۔ وارٕ وارٕ وۄنۍ توے چھِ اللہ تعالیٰ ہن أسۍ نوٲزمٕتۍ پننہِ احسان سۭتۍ۔ زمیٖندار آسنہٕ باوجوٗد مسجد بناوان، یہِ چھُ اللہ تعالیٰ سُنٛد احسان۔ اتھ پٮ۪ٹھ چھُو تۄہہِ قٲبلِ تعریٖف۔ رب العالمین کٔرِن تُہنٛدِس زٔمیٖنس، مالس، باغاتن برکت۔ اتھ مالس چھُ مبارک کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم، نعم مال صالح عند رجل صالح۔ مبارک ٲسِن تتھ پاک مالس یُس حلال پٮ۪ٹھ آسن کمومُت، پتہٕ آسہِ نیک اتھن منٛز۔ یِم نیک اتھٕ کیٛاہ کرن؟ یِم بناین مساجد اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ شبہاتن ہُنٛد فتنہٕ یُس وٕنکیٚنس زبردست چھُ، سینہ تان کر لوٗکھ بحث کران صحابہ کرامن پٮ۪ٹھ، کٔمۍ تامتھ انجینئرن چھُنکھ ووٚنمُت، کٔمۍ تامتھ انجینئرن چھُنکھ ووٚنمُت۔ پننِس پیشس کوٚرُکھ سوٚچھ، وۄنۍ ژایہِ یتھ مولویتس منٛز۔ گۄڈٕ گژھِ انسانس آسٕنۍ یہِ اللہ تعالیٰ ہن یہِ فہم و فراست بخشمٕژ۔ طالب علم یا عام مسلمان گوٚژھ نہٕ ڈلُن۔ یہِ گوٚژھ وٕچھُن، اگر بہٕ کٲنٛسہِ ہُنٛد بوزٕ، بہٕ وٕچھا گۄڈٕ أمۍ کتہِ چھُ پانہٕ پوٚرمُت۔ یہِ کیٛازِ آو پننہِ فیلڈ منٛز واپس ناکام گٔژھِتھ، أمۍ ترٛوو بیٚیِس منٛز زان؟ تُہۍ وٕچھِو شبہات کتھ حدس تامتھ۔ آز چھِ آسان بحث و مباحثہٕ کران ابو بکر صدیقس متعلق، نعوذ باللہ، فاروق اعظمس متعلق، نعوذ باللہ۔ آز چھُ صحابن پٮ۪ٹھ یِوان بحث کرنہٕ، یِمن متعلق رسول اللہ صلی اللہ علیہ وسلم فرمو، اسہِ کٔرٕکھ بعد میں یِنہٕ والٮ۪ن لوٗکن نصیحت، اگر تُہۍ اُحد پہاڑس برابر سۄن خرچٲیِو۔ تَلہٕ حظ پرٛژھ أمِس حٲج صٲبس، ییٚمۍ یہِ کرٛیٚہنہٕ مازُک حصہٕ دیُت ژٔٹِتھ مٔشیٖد خٲطرٕ، أمۍ کِس قۄربٲنی دِژ۔ کیٛاہ أسۍ سٲری چھا ہٮ۪کان یہِ کٔرِتھ؟ اُحد پہاڑ ہٮ۪کوٕ أسۍ خرچٲیِتھ؟ اُحد پہاڑ خرچایہِ سُہ، ییٚمِس گۄڈٕ 10 اُحد پہاڑس برابر سۄنہٕ پہاڑ آسن، پتہٕ دِ اکھ اُحد پہاڑ، اگر دِتُن۔ ییٚتہِ چھِ أسۍ لچھِ منٛز دِوان 10,000۔ اکھ گوٚو زکوٰۃ، سُہ گوٚو وٲجِب، نہ بہٕ چھُس وَنان عام صدقات، خٲرات۔ لچھِ وول دی 10,000۔ اور مےٚ چھُنہٕ باسان أمِس 10,000 آسن، سُہ کیٛاہ دی تَمہِ منٛز 5,000؟ واللہ اعلم بالصواب۔ اُحد۔ پہاڑس سُم کُس خرچایہِ؟ ییٚمِس گۄڈٕ تِتھۍ تِتھۍ 10 اُحد پہاڑ آسہِ۔ گۄڈٕ چھُنہٕ اَسہِ منٛز یوٗت مالدار کٕہٕنۍ۔ پتہٕ اگر اُحد پہاڑس برابر سۄنہٕ سُنٛد پہاڑ خرچایہِ، صحابی سٕنٛزِ تتھ أکِس کھٔزٕر مُچھِ واتہِ نہٕ، یۄس تٔمۍ راتس یہوٗد سٕنٛدِس باغس آب دی دی زیٖنمٕژ آسہِ صُبحس تام۔ از کیٛاہ کرِ کانٛہہ بحث سیدنا عثمان ذوالنورین رضی اللہ تعالیٰ عنہس متعلق؟ مٔشیٖد بچایی امہِ فتنہٕ نِش۔ مسجد بچایی ایمانس امہِ فتنہٕ کہِ نارٕ نِش۔ اور از یِن لوٗکھ، یِم صحابن ہٕنٛدۍ علم بردار، یِم تِہنٛدِس مشنس پکناوان، یِم انبیاء کرامن ہٕنٛدِس مشنس پکناوان۔ دُنیاہس منٛز وٲحد مُلک ییٚتٮ۪ن امُن، ییٚتٮ۪ن کتاب و سنتٕچ تعلیٖم یِوان دِنہٕ، تربیت یِوان کرنہٕ، پتہٕ کرنہٕ تٔتھۍ مخالفت، أسۍ آسو ژھۄپہٕ کٔرِتھ بوزان۔ یکدم گژھِ فکرِ ترُن، نا، یا چھِنہٕ مسلمانن ہُنٛد عالمِ اسلامُک رفیق کینٛہہ، یا چھُ بدخواہ۔ مسجد بناوٕنۍ، یُس تۄہہِ یہِ مسجد بنٲوٕ، اللہ تعالیٰ بچٲوِنو فتنو تہٕ فسادو نِش۔ السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى، وسلام على عباده الذين اصطفى. أما بعد، قال الله تبارك وتعالى في كلامه المجيد: أستعيذ بالله السميع العليم من الشيطان الرجيم. وأن المساجد لله فلا تدعوا مع الله أحدا. وعن عثمان بن عفان رضي الله تعالى عنه عن النبي صلى الله عليه وسلم: من بنى لله مسجدا بنى الله له به بيتا في الجنة، أو كما قال النبي صلى الله عليه وسلم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. تمام قسمٕکۍ تعریف اللہ تعالیٰ ہس وحدہ لا شریکس، یُس سون معبود برحق، ییٚمۍ أسۍ پننہِ فضلہٕ سۭتۍ، پننہِ احسان سۭتۍ، پننہِ کرمہٕ سۭتۍ نوٲزمٕتۍ چھِ اور وٕنکیٚنس تہِ نوٲزِن پننہِ اکہِ عظیٖم احسان سۭتۍ، کہِ ییٚمہِ جامع مسجد شریف کہِ سنگِ بُنیاد خٲطرٕ کٔرِن جمع۔ از 10 مئی 2026، علاقے سلطان پورہ، یۄس زن دیندار بستی چھِ، ییٚتٮ۪نس اللہ تعالیٰ سٕنٛدیو نیک بندو پننہِ زٔمیٖنُک اکھ خاص حصہٕ اکھ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ وقف کوٚرمُت، تاکہِ یُتھ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، تِہنٛدِ رضا خٲطرٕ مسجد یی بناونہٕ۔ ییٚمۍ گرن زٔمیٖن کوٚر وقف، یہِ چھُ یقیناً خۄش نصیٖبو اندرٕ۔ مگر تِم تہِ چھِ خۄش نصیٖب یِم وۄنۍ آے یتھ اجتماعس اندر شرکت کٔرٕکھ، امہِ پتہٕ پنُن مٲلی تعاوُن تھاوان پیش پیش، وقتاً فوقتاً اتھ اللہ تعالیٰ سٕنٛدِس گرس کران مدد، یُتھ یہِ پایہِ تکمیلس تامتھ واتہِ۔ اللہ تعالیٰ سٕنٛدِ حمد و ثنا پتہٕ ٲسِن درود و سلام پیغمبر رحمت صلی اللہ علیہ وسلم، یِم اللہ تعالیٰ سٕنٛدۍ ٲخری پیغمبر تہٕ تِہنٛدۍ ٲخری رسول چھِ، یِمو اللہ تعالیٰ سُنٛد دیٖن اسہِ تامتھ بذریعہ مسجد واتنوو۔ میٲنِس خطبس اندر، یُس زن سٮ۪ٹھاہ مختصر تہٕ محدوٗد آسہِ، اکھ اہم سوال تھاوو أسۍ ذہنس منٛز، مسجد ہی کیوں؟ مشیٖدٕے کیازِ؟ دُنیہُک بیٚیہِ کانٛہہ پلان، بیٚیہِ کانٛہہ منصوٗبہٕ تہٕ بیٚیہِ کانٛہہ ذٔریعہٕ کونہٕ فتنو نِش بچنہٕ خٲطرٕ، فسادو نِش بچنہٕ خٲطرٕ۔ مشیٖدٕے کیازِ؟ عنوان چھُ آمُت دِنہٕ، مسجدِ ہُنٛد کیٛاہ چھُ کردار، مسجدِ ہٕنٛز کیٛاہ چھِ اہمیت دورِ حاضرٕ کٮ۪ن فتنن روک تھام کرنس اندر۔ تۄہہِ چھا یہِ چیٖز پتہ کہِ سُہ چھُنہٕ انسٲنی زندگی اندر کٕہٕنۍ دور اوسمُت ییٚمہِ ساتہٕ نہٕ أمِس انسانس فتنن ہُنٛد سامنہٕ چھُ پیومُت کرُن۔ وُنہِ ٲسِس کٔژتامَتھ پٔہرٕے گٔمٕتۍ بنیمتِس، پٲدٕ گٔمتِس، أتی گوٚژھ دُشمن کھڑا شیطان۔ رٮ۪تھ تہِ دیُتنس نہٕ کڑنہٕ مُقابل بغٲر۔ ؤری چھنہٕ کتھے تہٕ 100 ؤری چھنہٕ کتھے۔ گۄڈٕ یا سۄکھل پٲٹھۍ انسان زٔمیٖنس پٮ۪ٹھ یا جنتس منٛز روزِ یا پتہٕ زٔمیٖنس پٮ۪ٹھ، پتہٕ آسہِ ہا 100 وُہُر، 200 وُہُر کٲنٛسہِ دُشمنس سۭتۍ مُقابل، گژھِ ہا دُشمنی کھڑا تہٕ یہِ ٲس دوٗر کی بات۔ نہ، یُتھُے آدم اللہ تعالیٰ ہن بنوو اور فرشتن فرمون، یُتھُے بہٕ یہِ مکمل کرن، فقعوا لہ ساجدین، یکدم کٔرزیو أمِس سجدٕ۔ فسجد الملائکۃ کلہم الا ابلیس۔ أتی گوٚو دُشمن ابلیس کھڑا، دوٚپُن، نہ حض، أمِس سجدٕ کرُن، یہِ مانَے نہٕ بہٕ کِہیٖنۍ۔ اور امی دۄہ پٮ۪ٹھ گٔے فتنن ہٕنٛز ابتدا۔ انسٲنی تٲریٖخس منٛز اگر وٕچھُن آسہِ، آزمٲیشن ہٕنٛز، فتنن ہٕنٛز، فسادن ہٕنٛز ابتدا کتہِ پٮ۪ٹھ گٔے، نقطۂ آغاز کیٛاہ اوس؟ نقطۂ آغاز اوس یہِ حسدٕچ بٮ۪مٲرۍ، یۄس أمِس شیطانس لٔج۔ امہِ پتہٕ کرے أمۍ پنُن یہِ اتُر تہٕ یہِ نافرمٲنی جسٹِفاے کرنٕچ کوٗشش۔ ییٚلہِ أمِس اللہ تعالیٰ ہن ایکسپلینیشن کٔر، ژےٚ مےٚ ووٚنمے أمِس کر سجدٕ، ما منعک، ژٕ کٔمۍ چیٖزن رُکونکھ؟ ژےٚ کیٛاہ رکاوٹ آیہِ اتھ؟ ژٕ اللہ تعالیٰ سُنٛد بندٕ، ژٕ تسٕنٛز فرما بردٲری کر، ژٕ کثرت سان عبادت کر، ژٕ اللہ تعالیٰ ہن فرشہِ پٮ۪ٹھ تُلمُت تہٕ کوٚت تام واتنومُت۔ ژےٚ کیٛاہ فرق پیٚیہِ؟ ژےٚ کٔمۍ چیٖزن رُکونکھ؟ ژےٚ کیٛازِ کوٚرُتھ نہٕ أمِس سجدٕ؟ یہِ ٲس رب العالمینس پتہ، مگر رب العالمین سُنٛد نظام چھُ، سُہ چھُنہٕ پنُن فٲصلہٕ کٲنٛسہِ پٮ۪ٹھ حجت قٲیِم کرنہٕ برٛونٛہہ عٲیِد کران، نٲفذ کران کینٛہہ۔ توے سوٗزۍ تٔمۍ زٔمیٖنس پٮ۪ٹھ پنٕنۍ انبیاء و رسل، تاکہِ یُتھ لوٗکن پٮ۪ٹھ گژھِ حجت قٲیِم۔ اور شیطانن کرے پنٕنۍ یہِ غلطی، پنٕنۍ یہِ نافرمٲنی سیوٚد کرنٕچ کوٗشش۔ یِہوٚے چھِ شیطانس تہٕ آدمس روٗزمٕژ فرق۔ ییٚلہِ آدمس گٔے غلطی، تٔمۍ ووٚن، "ربنا ظلمنا انفسنا"، اعترافِ گۄناہ، دوٚپُن، "پروردگارا، مےٚ گوٚو وش، مےٚ گوٚو گۄناہ، مےٚ کوٚر ظُلم پننِس پانس سۭتۍ۔ وۄنۍ چھُ چون عفو میانہِ امہِ ظُلمہٕ کھۄتہٕ، امہِ اترِ کھۄتہٕ، امہِ گۄناہ کھۄتہٕ سٮ۪ٹھاہ وسیع۔ وَإِن لَمْ تَغْفِرْ لَنَا وَتَرْحَمْنَا لَنَكُونَنَّ مِنَ الْخَاسِرِينَ۔" علماء چھُ لیوٚکھمُت گۄنہٕکہِ قٕسمہٕ اعتبار۔ گۄناہ چھِ نا أڑۍ لۄکٕٹۍ، أڑۍ بٔڑۍ، أڑۍ تَمہِ کھۄتہٕ بٔڑۍ، صغیرہ، کبیرہ، پتہٕ گوٚو اکبر الکبائر۔ دپان شیطان سٕنٛز غلطی ٲس آدمہٕ سٕنٛز غلطی کھۄتہٕ ہنا لۄکٕٹ پہن۔ آدمہٕ سٕنٛزٕے غلطی ٲس گۄناہ اعتبار سخت۔ مگر آدمس کوٚر اللہ تعالیٰ ہن یہِ احسان، نتہٕ کتہِ تگہِ ہس پانہٕ، یہِ چھُ آسان رۄب سُنٛدُے یژھُن۔ احسان کوٚرنس آدمن منٛز معٲفی، بڑِ کھۄتہٕ بوٚڑ گۄناہ گوٚو معاف۔ شیطانن کٔر آکر، أمۍ کٔر پنٕنۍ یہِ غلطی جسٹِفاے کرنٕچ کوٗشش۔ نتیجہٕ درٛاو واریاہ بوٚڑ سزا لوٚگُس۔ فَإِنَّ عَلَيْكَ لَعْنَتِي إِلَى يَوْمِ الدِّينِ۔ رۄبن فرمونس، قیامتس تامتھ چھے ژےٚ میانہِ طرفہٕ، اللہ تعالیٰ تھٲیِن تمہِ نِش اسہِ محفوظ۔ امہِ پتہٕ وٕچھِو تُہۍ، یہِ ہیٚچھنو اسہِ رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ٲسۍ آسان دعا منٛگان، اللہم إن مغفرتك أوسع من ذنوبنا۔ پروردگار، چون مغفرت، یہِ سانیو گۄناہو کھۄتہٕ سٮ۪ٹھاہ وسیع۔ ژٕ کٔرزِ اسہِ مغفرت سانٮ۪ن گۄناہن، اور مغفرت کیو اسبابو منٛز اکھ مسجد بناو۔ دشمنی گٔے شروع، فتنہٕ گوٚو شروع۔ شیطانن ووٚن اللہ تعالیٰ ہس کہِ مےٚ چھُکھ أکِس حُکمس نافرمٲنی کرنس دِوان سزا۔ کاش اگر مےٚ موقعہٕ دیہاکھ، بہٕ دِمے ثٲبت کٔرِتھ، یہنٛدِ موٗجوٗب مےٚ چھُکھ سزا دِوان، سُہ کری نہٕ زٕہٕنۍ فرما بردٲری۔ اللہ تعالیٰ ہن فرمونس، یہِ چیلنج چھُ قبوٗل، گژھ۔ فَإِنَّكَ مِنَ الْمُنظَرِينَ۔ ژےٚ گٔے مۄہلت، یہِ ژےٚ خۄش چھُے تہِ کر، کر کۭژاہ کوٗشِش کر۔ إِنَّ عِبَادِي لَيْسَ لَكَ عَلَيْهِمْ سُلْطَانٌ۔ یِم میٲنۍ بندٕ چھِ، تِمن نہ ہٮ۪ککھ نہٕ پوٗشِتھ۔ میانٮ۪ن بندن ہٮ۪ککھ نہٕ پوٗشِتھ۔ بس جھگڑٕ گوٚو شروع، فتنہٕ گوٚو شروع۔ گٔے دۄیہِ قٕسمٕکۍ فتنہٕ، شیطانن کٔرۍ دۄیہِ قٕسمٕکۍ فتنہٕ۔ اگر یہِ اکے قٕسمہٕ یی ہا، یہِ تہِ اوس توتہِ سہلٕے، مگر نہ، أمۍ أنۍ شُبہات، أمۍ أنۍ شہوات۔ أمۍ أنۍ دۄیہِ قٕسمٕکۍ فتنہٕ۔ ییٚمِس منٛز وٕچھُن دیٖنہٕ رنٛگ کمزوری، أمِس ترٛٲوٕن شہواتن ہٕنٛز آزمٲیش، شہواتن ہٕنٛدۍ فتنہٕ۔ زمیٖندٲری ہُنٛد محبت اتھ حدس تام۔ یورٕ چھُ صُبحن وسان 5 بجہِ، 5:30 انسان زمیٖنس پٮ۪ٹھ، اورٕ چھُ شامن 9 کھژان۔ اگر نہٕ یہِ آفتاب لوسہِ ہا، یہِ ما بیٚہہِ ہا راتس تہِ توٗرۍ؟ برونٛہہ ما آسہِ ہا بیٚہوان، وۄنۍ ینہٕ پٮ۪ٹھ یِم حالات گٔے، وۄنۍ چھُ یِوان جلدی ژٔلِتھ، ہٲبتن اورٕ ما آسہِ سُہ، اورٕ ما آسہِ بیٚیہِ کانٛہہ چیٖز، نتہٕ ما بیٚہہِ ہا راتس تہِ توٗرۍ۔ توے ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم یہِ دٲج، یہِ ٹۄنٛگُر، یِم چیٖز وٕچھ، فرمووُکھ، یتھ گرس منٛز یہِ آسہِ، توٚت آسہِ نحوست۔ پتہٕ کوٚر علماء بحث، اورٕ کیازِ آسہِ نحوست؟ یہِ چھُ رۄپیہِ زیننُک طریٖقہٕ، مالدٲری ہُنٛد طریٖقہٕ۔ دوٚپُکھ، نہ، یہِ روزِ آوُر، أمِس گژھِ وارٕ وارٕ، وارٕ وارٕ دیٖن مٔشِتھ۔ نٮ۪ماز آسن فوت گژھان، یہِ آسہِ دپان، بس وۄنۍ روٗدُم اَکُے ڈوٗر، یہِ آسہِ نٮ۪ماز أتھۍ سۭتۍ ضایع کران۔ مٲسیام آسہِ واتان، یہِ آسہِ دپان، نہ حظ، یُس گرمہٕ کرٛاے، بیٚیہِ چھُ یورٕ سونٛتہٕ کال، بیٚیہِ چھُ باقٕے چیٖز۔ مٲسیامس چھُنہٕ حظ آمُت، فمن کان منکم مریضا او علی سفر۔ وارٕ وارٕ وۄنۍ، توے چھِ اللہ تعالیٰ ہن أسۍ نوٲزمٕتۍ پننہِ احسان سۭتۍ۔ زمیٖندار آسنہٕ باوجوٗد مسجد بناوان، یہِ چھُ اللہ تعالیٰ سُنٛد احسان۔ اتھ پٮ۪ٹھ چھُو تۄہہِ قٲبلِ تعریٖف۔ رب العالمین کٔرِن تُہنٛدِس زٔمیٖنس، مالس، باغاتن برکت۔ اتھ مالس چھُ مبارک کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم، نعم مال صالح عند رجل صالح۔ مبارک ٲسِن تتھ پاک مالس یُس حلال پٮ۪ٹھ آسن کمومُت، پتہٕ آسہِ نیک اتھن منٛز۔ یِم نیک اتھ کیٛاہ کرن؟ یِم بناین مساجد اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ یِم بناین تِم قلعہٕ ییٚتٮ۪نس اللہ تعالیٰ ہس برونٛٹھ کنٮ۪تھ یی سجدٕ کرنہٕ، رکوع کرنہٕ، ییٚتٮ۪نس اللہ تعالیٰ سٕنٛدۍ بندٕ آسن پانہٕ ؤنۍ سمکھن دیٖنس پٮ۪ٹھ۔ تحابا فی اللہ، اجتمعا علیہ وافترقا علیہ۔ امہِ حدیثٕچ آسن عملی مثال، محض رضائے الہی آسن اتنس ملاقات کران۔ ییٚلہِ قیامت کہِ دۄہ آفتاب آسہِ ڈایے گز دوٗر، عٲرقس منٛز آسن لوٗکھ ڈُبیمٕتۍ، یِم آسن اللہ تعالیٰ سٕنٛدِس سایس تل، ییٚمہِ دۄہ نہٕ دوٚیِم کٕہٕنۍ سایہِ آسہِ اور کانٛہہ اے سی کرِ نہٕ تتھ سۭتۍ مقابل کینٛہہ، تاپھ پورٮکھ نہٕ کینٛہہ۔ ورنہ چھُ اکھ انسان، أمِس ترٛٲے أمۍ شہوات، أمۍ شیطان۔ کانٛہہ چھُ تجارتس کُن گژھان، سُہ چھُ دۄہس راتس أتھۍ سۭتۍ آسان۔ أمِس چھِ آسان أنٛدرٕ مال زیننٕچ، باقٕے چیٖز کرنٕچ تڑپ، لالچ، حرص۔ کانٛہہ چھُ گژھان اخلٲقی کمزوری کُن، سُہ چھُ تٔتھۍ سۭتۍ آسان۔ اور آز وٕچھِو تُہۍ، یُس بے حیٲیی ہُنٛد ناو چھُ آمُت ولنہٕ، بے راہ روی چھِ بٔڑِس پیمانس پٮ۪ٹھ۔ وۄنۍ چھِ واریاہ لوٗکھ یہِ محسوٗس کران کہِ آز چھُ کٲنٛسہِ نصیحت کرٕنۍ مُشکِل گژھان۔ آز چھُنہٕ بوہرنٕے انسان کٲنٛسہِ کرِ ہا نصیحت۔ بے پردٕ خاتوٗن ونہِ ہا پردٕ کر۔ سگریٹ پھوٗکن وٲلِس لڑکس ونہِ ہا، ہے، یہِ چھُ گۄناہ، یہِ مہ کر۔ ریکارڈ بوزن وٲلِس ونہِ ہا، ہے، یہِ چھُنہٕ درست، یہِ چھُ گۄناہ، یہِ مہ کر۔ وۄنۍ چھِ ذمہٕ دٲری عٲید سپدان مٲلِس ماجہِ پٮ۪ٹھ، گرٕکٮ۪ن زِٹھٮ۪ن پٮ۪ٹھ، زیُٹھ بوے آسہِ، زِٹھ بیٚنہِ آسہِ۔ وۄنۍ چھُ سال بال چھُنہٕ پیٚتٕر تہِ ہٮ۪کان ؤنِتھ۔ أمِس تہِ چھِ ہٲبتھ، مےٚ ما وَن ژےٚ کیٛاہ چھُ مےٚ سۭتۍ۔ یہِ چھُ فتنن ہُنٛد وٕنکیٚنس دور دورہ چھُ۔ اکہِ طرفہٕ گٔے یِم شہواتن ہٕنٛدۍ فتنہٕ۔ یہِ اوس نہٕ کُنہِ حدس تامتھ فکرِ تران۔ کیازِ یہِ چھُ فکرِ تران، چاہے انسان ؤنِتھ ہیٚکیا نہ ہیٚکیا۔ سگریٹ چنہٕ وٲلِس چھِ واللہ پانس تہِ ندامت آسان، کوٹھ چھُ غلط کران، توے چھِ لیٹرِن منٛز چٮ۪وان۔ ییٚلہِ کُنہِ جایہِ نکاحس پٮ۪ٹھ چھِ آسان أسۍ، 10-15 منٹ، اوٚڑ گٲنٛٹہٕ گژھان، اتہِ چھِ اکھ پارٹیا بۄن وسان۔ کیازِ چھِ بۄن وسان؟ یہِ چھُ سارنٕے فکرِ تران۔ یہِ چھُ عٲب، یہِ گژھِ ترٛاوُن یوٗت وۄنۍ تیوٗت جلدی۔ اور ٹھُلہٕ ژوٗرٕے چھِ پتہٕ واتناوان بجہِ سٔنۍ پٮ۪ٹھ۔ أمۍ سگریٹ دامنٕے واتنٲے کوٚت کوٚت پٮ۪ٹھ۔ البتہ تعجب گوٚو، یو پٮ۪ٹھ آیہِ ڈرگسن حوالہٕ کینٛہہ فوٹو تِم۔ باسان اوس، یہِ ما چھُ دھوکہٕ، اتھ منٛز ما چھِ ٹیٖن ایجر گژھان مبتلا صرف۔ لۄکٹٮ۪ن بچن ہیٚکہِ دھوکہٕ لٔگِتھ۔ مگر راتہٕ پٮ۪ٹھ آیہِ، یَوٕ پٮ۪ٹھ آیہِ کینٛہہ فوٹو، 50 وُہُرۍ ہیوٚر ہیوٚر چھُ اتھ منٛز مبتلا، اگر تہِ پوٚز اوس۔ فوٹو مُطٲبِق چھُ فکرِ تران، ریش تھٲیِتھ چھِ اتھ منٛز لُکھ مبتلا۔ اکھ گوٚو گۄناہ، بیٚیہِ گوٚو پتہٕ اسلٲمی عمل بدنام کرنُک جُرم الگ سے۔ یہِ چھِ مال کماونٕچ شہوت تہٕ حرص، تڑپ، یتھ متعلق پیغمبر کریم صلی اللہ علیہ وسلم فرمو، یہِ آسہِ ٲخر زمانُک فتنہٕ۔ لا یبالی المرء من این اخذ المال، امن حلال ام من حرام۔ أکِس انسانس آسہِ نہٕ یہِ پرواے کینٛہہ، مال کپٲرۍ یی، حلال ییٖتن یا حرام ییٖتن، صرف آسہِ تٔمِس کیٛاہ؟ مال گوٚژھ جمع گژھُن۔ وۄنۍ اوس یہِ کُنہِ حدس تام فکرِ تران۔ بے پردٕ چھُ کانٛہہ، تٔمِس تہِ چھُ فکرِ تران، مےٚ کوٚر گۄناہ۔ بے ریش چھُ کانٛہہ، تٔمِس تہِ چھُ فکرِ تران، مےٚ کوٚر گۄناہ۔ بے نمٲز چھُ کانٛہہ، تٔمِس تہِ چھُ فکرِ تران، مےٚ کوٚر گۄناہ۔ مگر میانہِ ٹاٹھیو، شبہات چھِ تِم، یِم نہٕ سہل بہل فکرِ چھِ تران کینٛہہ۔ یُس دیٖن کِس ناوس پٮ۪ٹھ، عبادت کِس ناوس پٮ۪ٹھ شرکیاتن تہٕ بدعاتن منٛز چھُ مبتلا، تٔمِس ہے چھُنہٕ باسنٕے بہٕ چھُس گۄناہ کران، بہٕ چھُس غلط کران۔ بدل کانٛہہ نافرمٲنی کرن وٲلِس ہیٚکہِ توبہٕ گٔژھِتھ نصیب یکدم۔ کیازِ؟ اکہِ نتہٕ اکہِ دۄہ پھُٹٮ۪س دِل، دپہِ پانہ غلط چھُکھ کران۔ اکہِ نتہٕ اکہِ دۄہ ہیٚکٮ۪س دِل پھُٹِتھ۔ مگر یُس عبادت زٲنِتھ بدعت آسہِ کران، دیٖنس منٛز آسہِ پننہِ طرفہٕ ہُرراوان، یہِ پکہِ دُنیاہس منٛز تہِ اتھ پٮ۪ٹھ، یہِ پکہِ آخرتس منٛز تہِ اتھ پٮ۪ٹھ، یہِ واتہِ حوضِ کوثرس تہِ قریب۔ کمٕے روزِ وۄنۍ درمیانس منٛز فرق تہٕ أمِس دی ہا تریش پننہِ دستِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم، مگر منٛز یی پردٕ تراونہٕ۔ آلو کران رسول اللہ صلی اللہ علیہ وسلم، ہے، یِم چھِ میٲنۍ اُمت، یِم کوٚت گٔے؟ یِمن کیٛاہ دٔلیٖل گٔے؟ اتہِ یی وننہٕ، تۄہہِ نہ حض چھنہٕ پتہ یِمو کٕم بدعات چھِ تۄہہِ پتہٕ کٔرمٕتۍ۔ تِم فرماونا، وۄنۍ أنِوکھ وۄنۍ، یِتھ چھِ تِتھ چھِ، وۄنۍ یوٚتامَتھ وٲتۍ أنِوکھ وۄنۍ۔ نہ، فسوحقاً، دوٗر کٔرِو۔ سحقاً لمن غیر بعدی۔ یِمو مےٚ پتہٕ میٲنِس دیٖنس أنمٕتِس شریعتس منہجس منٛز تبدیلی ٲس کٔرمٕژ، تِم کٔرِوکھ دوٗر محمد رسول اللہ صلی اللہ علیہ وسلم نِش۔ دوٗر کٔرِو۔ تُہۍ وٕچھِو، یہِ نفر کوٚتام آسہِ پوٚکمُت، یہِ بدعتی، یہِ کوٚتامَتھ واتہِ، یہِ کتٮ۪نس پیٚیہِ پتھر، آسمان پٮ۪ٹھ دِیَس دب زٔمیٖنس پٮ۪ٹھ۔ ومن یشرک باللہ فکأنما خر من السماء۔ رب چھُ فرماوان، یُس اللہ تعالیٰ سۭتۍ شرک کرِ، زن پیوٚو آسمان پٮ۪ٹھ پتھر زٔمیٖنس پٮ۪ٹھ۔ وۄنۍ اوس سہلٕے توتہِ آسمان پٮ۪ٹھ پیوٚو پتھر، نہ۔ فتہوی بہ الریح فی مکان سحیق۔ بۄنہٕ آیہِ واوٕ ژھٹھ، تٔمۍ نیوٗ دیُتُن دوٗر کُنہِ ناڑس منٛز دٲرِتھ۔ یُس یہِ علاقہٕ چھُنہٕ حظ، یورٕ چھُو تۄہہِ نارن ہُنٛد تجرُبہٕ، یورٕ چھِ اکھ بال، بیٛاکھ بال، اکھ نار، بیٛاکھ نار۔ اگر کُنہِ جایہِ سیوٚد زٔمیٖنس منٛز پیٚیہِ، لبہِ ما کٲنٛسہِ کٲنٛسہِ، مگر نارن منٛز دِیَس دٲرِتھ، تورٕ کُس ژھانٛڈٮ۪س؟ یِم گٔے زٕ سزا، یِم تہِ ٲسۍ کُنہِ حدس تام، مگر ترٛیٚیِم فرمو ربن، فتخطفه الطير أو تهوي به الريح في مكان سحيق۔ ییٚلہِ بۄن پیٚیہِ، بۄنہٕ یِنس گٲنٛٹہٕ، کاو، گرٛٮ۪د، تِم نِنس پیٖنتہِ پیٖنتہِ وۄہلٲیِتھ۔ پتہٕ کس لبہِ تہٕ اتہِ کیٛاہ روٗد؟ یہِ چھِ تسٕنٛز مثال، یُس شرک کرِ۔ یہِ آسہِ اتھ شرکہٕ کِس اتھ تعمیٖرس تہٕ اتھ اپزِس ڈانچس پٮ۪ٹھ آسمان تام ووتمُت، مگر تتہِ پیٚیہِ پتھر۔ فكأنما خر من السماء۔ یہِ آسہِ پانس بڑٕ زبردست امام، کیٛازِ چھُ شرکس پٮ۪ٹھ نازان، أمِس ما چھُ پتہ مےٚ چھُ غلط گژھان۔ شبہاتن ہُنٛد فتنہٕ یُس وٕنکیٚنس چھُ، زبردست چھِ سینہ تان کر لوٗکھ بحث کران صحابہ کرامن پٮ۪ٹھ، کٔمۍ تامتھ انجینئرن چھُنکھ ووٚنمُت، کٔمۍ تامتھ انجینئرن چھُنکھ ووٚنمُت۔ پننِس پیشس کوٚرُکھ سوٚچھ، وۄنۍ ژایہِ یتھ مولویتس منٛز۔ گۄڈٕ گژھِ انسانس آسٕنۍ یہِ اللہ تعالیٰ ہن یہِ فہم و فراست بخشمٕژ۔ طالب علم یا عام مسلمان گوٚژھ نہٕ ڈلُن۔ یہِ گوٚژھ وٕچھُن، اگر بہٕ کٲنٛسہِ ہُنٛد بوزٕ، بہٕ وٕچھِ ہا گۄڈٕ أمۍ کتہِ چھُ پانہٕ پوٚرمُت۔ یہِ کیٛازِ آو پننہِ فیلڈٕ منٛز واپس ناکام گٔژھِتھ، أمۍ ترٛٲو بیٚیِس منٛز زان؟ تُہۍ وٕچھِو شبہات کتھ حدس تامتھ۔ آز چھِ آسان بحث و مباحثہٕ کران ابو بکر صدیقس متعلق، نعوذ باللہ، فاروق اعظمس متعلق، نعوذ باللہ۔ آز چھُ صحابن پٮ۪ٹھ یِوان بحث کرنہٕ، یِمن متعلق رسول اللہ صلی اللہ علیہ وسلم فرمو، اسہِ کٔرٕکھ بعد میں یِنہٕ والٮ۪ن لوٗکن نصیحت، اگر تُہۍ اُحد پہاڑس برابر سۄن خرچٲیِو۔ تیٚلہِ حظ پرٛژھ أمِس حٲج صٲبس، ییٚمۍ یہِ کرٛیٚہنہٕ مازُک حصہٕ دیُت ژٔٹِتھ مٔشیٖد خٲطرٕ، أمۍ کِس قۄربٲنی دِژ۔ کیٛاہ أسۍ سٲری چھا ہٮ۪کان یہِ کٔرِتھ؟ اُحد پہاڑ ہٮ۪کوٕ أسۍ خرچٲیِتھ؟ اُحد پہاڑ خرچایہِ سُہ، ییٚمِس گۄڈٕ 10 اُحد پہاڑس برابر سۄنہٕ پہاڑ آسن، پتہٕ دِ اکھ اُحد پہاڑ، اگر دِتُکھ۔ ییٚتہِ چھِ أسۍ لچھِ منٛز دِوان 10,000۔ اکھ گوٚو زکوٰۃ، سُہ گوٚو وٲجِب، نہ بہٕ چھُس ونان عام صدقات، خٲرات۔ لچھِ وول دی 10,000۔ اور مےٚ چھُنہٕ باسان أمِس 10,000 آسن، سُہ کیٛاہ دی تَمہِ منٛز 5,000؟ واللہ اعلم بالصواب۔ اُحد پہاڑس سُم کُس خرچایہِ؟ ییٚمِس گۄڈٕ تِتھۍ تِتھۍ 10 اُحد پہاڑ آسن۔ گۄڈٕ چھُنہٕ اَسہِ منٛز یوٗت مالدار کٕہٕنۍ۔ پتہٕ اگر اُحد پہاڑس برابر سۄنہٕ سُنٛد پہاڑ خرچایہِ، صحابی سٕنٛزِ تتھ أکِس کھٔزٕر مُچھِ واتہِ نہٕ، یۄس تٔمۍ راتس یہوٗد سٕنٛدِس باغس آب دی دی زیٖنمٕژ آسہِ صُبحس تام۔ از کیٛاہ کرِ کانٛہہ بحث سیدنا عثمان ذوالنورین رضی اللہ تعالیٰ عنہس متعلق؟ مٔشیٖد بچایی امہِ فتنہٕ نِش۔ مسجد بچایی ایمانس امہِ فتنہٕ کہِ نارٕ نِش۔ اور از یِنہٕ لوٗکھ، یِم صحابن ہٕنٛدۍ علم بردار، یِم تِہنٛدِس مشنس پکناوان، یِم انبیاء کرامن ہٕنٛدِس مشنس پکناوان، دُنیاہس منٛز وٲحد مُلک ییٚتٮ۪ن امُن، ییٚتٮ۪ن کتاب و سنتٕچ تعلیٖم یِوان دِنہٕ، تربیت یِوان کرنہٕ، پتہٕ کرنہٕ تٔتھۍ مخالفت، أسۍ آسو ژھۄپہٕ کٔرِتھ بوزان۔ یکدم گژھِ فکرِ ترُن، نا، یا چھِنہٕ مُسلمانن ہُنٛد عالمِ اسلامُک رفیٖق کینٛہہ، یا چھُ بدخواہ۔ مسجد بناوٕنۍ، یُس تۄہہِ یہِ مسجد بنٲوٕ، اللہ تعالیٰ بچٲوِنو فتنو تہٕ فسادو نِش۔ یہِ چھُ پٔزۍ پٲٹھۍ فتنو تہٕ فسادو نِش حفاظت گاہ۔ تُہۍ ٲسِو اوٚتام بوزان، پیغمبر صٲبو بنوو قباء یِتھ گۄڈٕ مسجد، مدینہ یِتھ گۄڈٕ مسجد۔ تتھ سماجس منٛز تہِ ٲسۍ نا فتنہٕ فساد۔ کیازِ مےٚ ووٚنوٕ تۄہہِ، فتنہٕ ینہٕ پٮ۪ٹھ آدم تنہٕ چھِ أمِس یِم آزمٲیشہِ پتے۔ فتنن ہٕنٛز تاریخ چھِ تیٖژ گہری، ییٖژاہ انسانیتٕچ تاریخ چھِ گہری۔ مگر کیٛاہ آو وننہٕ ہاجر علیہ الصلوۃ والسلامس؟ دوٚپنس، لا تخاف الضیعہ۔ اتھ مکہ شریفس منٛز، کوہ صفاس تہٕ اجیاد ہسپتالس منٛز، دوٚپنس، اے ہاجرہ، یہِ نہٕ ژےٚ پننہِ جایہِ خدشہٕ گژھِ، مےٚ ما واتہِ تکلیف۔ فإن هاهنا بيت، ییٚتٮ۪نس بنی اللہ تعالیٰ سُنٛد گرٕ خانہ کعبہ۔ اسہِ نِیَن اللہ تعالیٰ خانہ کعبس بار بار۔ تۄہہِ منٛز چھِ ابراہیمی صفت، بانی کعبہ اوس ابراہیم، بانی مسجد حرام چھُ ابراہیم علیہ الصلوۃ والسلام۔ اور سۄ سرزمین بچو اللہ تعالیٰ ہن آز تام کٔرنس فتنو نِش حفاظت۔ یتھ سرزمینس تہِ کٔرِن اللہ تعالیٰ فتنو تہٕ فسادو نِش حفاظت۔ اسہِ بچٲیِن اللہ تعالیٰ شہواتن ہٕنٛدیو فتنو نِش تہِ، شبہاتن ہٕنٛدیو فتنو نِش تہِ۔ سنتن پٮ۪ٹھ پکنُک دِیِن توفیق، بدعتو نِش کٔرِن اللہ تعالیٰ حفاظت عطا۔ وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله وسلم على خير خلق محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته.